اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ پوٚر اَسہِ لیسن وفادار یار۔ آز لیکھو أسۍ اَمِکۍ سوال۔ گۄڈٕنیُک سوال چھُ، جنگلی جانور کیٛاہ ہٮ۪تھ ٲسۍ سٕہس نِش یِوان؟ کیٛاہ ہٮ۪تھ ٲسۍ یِوان تِم سٕہس نِش جنگلی جانور؟ دالہِ ہٮ۪تھ۔ دالہِ ہٮ۪تھ ٲسۍ یِوان۔ دالہِ ہٮ۪تھ ٲسۍ یِوان۔ اَمہِ پَتہٕ چھُ بیٛاکھ سوال، ووٗنٛٹ کَتہِ اوس روزان؟ ووٗنٛٹ اوس روزان ریگِستانَس منٛز۔ ریگِستانَس منٛز۔ ریگِستانَس منٛز۔ اَمہِ پَتہٕ چھُ، پٔژھۍ لٲوۍ سٕنٛدِ مُطٲبِق کٔمۍ اوس ووٗنٛٹ سُنٛد مٲلِک مورمُت؟ ییٚلہِ پٔژھۍ لٲوۍ ووٚن ووٗنٛٹَس، "ژٕ وَل مےٚ سۭتۍ، میون بادشاہ چھُے ژھانٛڈان۔" سُہ ووٚتھُس تورٕ، "مےٚ کیٛاہ چٲنِس بادشاہَس سۭتۍ، مےٚ چھُ پَنُن مٲلِک، سُہ یہِ وَنہِ تی کَر۔" تہٕ پٔژھۍ لٲوۍ کیٛاہ ووٚنُس؟ دوٚپنَس، "چون مٲلِک چھُ مورمُت میٛٲنۍ سٕہہ بادشاہَن۔" پٔژھۍ لٲوۍ سٕنٛدِ مُطٲبِق اوس ووٗنٛٹ سُنٛد مٲلِک کٔمۍ مورمُت؟ سٕہہ بادشاہ۔ سٕہہ بادشاہ۔ چھا سا ٹھیٖک؟ اَمہِ پَتہٕ چھُ، سٕہس کُس کُس اوس دربٲرۍ؟ کُس کُس اوسُس دربٲرۍ؟ اَکھ اوسُس پٔژھۍ لوو۔ بیٚیہِ اوسُس کھرٕ سٕہہ۔ بیٚیہِ اوسُس کاو۔ ترٛےٚ دربٲرۍ ٲسِس زٕ۔ اَمہِ پَتہٕ چھُ وَنان، کاو، پوٚژھ لوو تہٕ کھرٕ سٕہہ ژٔلۍ۔ ژٔلِتھ کیٛاہ ووٚن سٕہن ووٗنٛٹَس؟ کیٛاہ دوٚپنَس؟ دوٚپنَس، "ژٕے یوت چھُہم یار۔ ژٕے یوت چھُہم یار۔" ٹھیٖک چھا سا؟ اَمہِ پَتہٕ چھُ مِثال وٕچھِتھ لیکھِو جواب۔ مِثالے چھُ ییٚتہِ لیکھِتھ، پٔژھۍ لوو بَنیو ؤزیٖر، تِکیٛازِ سُہ اوس چالاک تہٕ گاٹُل۔ ٹھیٖک چھا سا؟ پٔژھۍ لوو کیٛازِ بَنوو تٔمۍ ؤزیٖر؟ تِکیٛازِ سُہ اوس چالاک تہٕ گاٹُل۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ کَتھ، کھرٕ سٕہہ بَنیو رٲچھ در، تِکیٛازِ سُہ اوس طاقتور۔ کھرٕ سٕہہ بَنیو ؤزیٖر۔ بَنیو نا؟ کھرٕ سٕہہ بَنیو ؤزیٖر، رٲچھ در، تِکیٛازِ سُہ اوس زورور تہٕ تیز۔ چھُنہ؟ سُہ اوس زورور تہٕ تیز۔ تیٚلہِ کیٛاہ لیکھِو تُہۍ اَتھ؟ کھرٕ سٕہہ بَنیو رٲچھ در، تِکیٛازِ یہِ کٔمۍ چھُ؟ سُہ اوس زورور، سُہ اوس زورور تہٕ تیز۔ پَتہٕ چھُ کاو بَنیو قٲصد۔ کیٛازِ بَنیو کاو قٲصد؟ تِکیٛازِ تٔمِس ٲس تیز وُپھ، ٲسٕس نا، بیٚیہِ اوس چالاک۔ چھا ٹھیٖک؟ سُہ اوس دانا تہٕ بیٚیہِ ٲسٕس تیز وُپھ۔ سُہ اوس دانا بیٚیہِ ٲسٕس تیز وُپھ، یعنی کہِ تیز اوس وُڑان۔ گوٚو سا ٹھیٖک؟ اَمہِ پَتہٕ چھُ یہِ، سٕہن ہیٚژ ووٗنٛٹہٕ سٕنٛز رٲچھ پانَس ذِمَس، تِکیٛازِ تٔمۍ بچوو سُہ، تٔمۍ بچوو سٕہہ ریگِستان چہِ، شاباش، تَژِ سیٚکہِ نِش۔ ٹھیٖک چھا سا؟ اَمہِ پَتہٕ چھُ بیٛاکھ، ووٗنٛٹ بَنیو سٕہس یار، تِکیٛازِ تٔمۍ کوٚر پَنُن پان پیش، تٔمۍ کوٚر پَنُن پان پیش، یا نہٕ صحیح یِژھان لیکھِوس، تہٕ سُہ ژوٚل نہٕ، تہٕ سُہ ژوٚل نہٕ بادشاہَس ترٛٲوِتھ کینٛہہ۔ چھا سا ٹھیٖک؟ یِژ پھِرِ ہُم ژَلے نا۔ یِژ پھِرِ ہُم ژٔلۍ، کاو، پٔژھۍ لوو تہٕ کھرٕ سٕہہ ژٔلۍ۔ تِژ پھِرِ ووٗنٛٹ ژوٚل نہٕ، ییٚلہِ دوٚپنکھ، "بہٕ کھٮ۪مو اَکہِ اَکہِ پھِرِ تیٚلہِ سٲری، ییٚلہِ تُہۍ وَنان چھِو، بہٕ کھٮ۪مو تُہۍ اَکہِ اَکہِ سٲری۔" تہٕ ووٗنٛٹ ژوٚل نہٕ کینٛہہ، ووٗنٛٹَن دوٚپنَس، "نہ، ہمیشہٕ خٲطرٕ یار، یوٚتامَتھ بہٕ زِندٕ چھُس۔ اَمہِ پَتہٕ یِمَن لفظن ہٕنٛدۍ مُتضاد لیکھِو۔ مُتضاد گوٚو ضد لیکھُن۔ اَتہِ چھُ لیکھِتھ وفادار، اَتھ گوٚو بے وفا۔ اَتہِ چھُ لیکھِتھ لۄکُٹ، اَتھ کیٛاہ یی؟ بوٚڑ۔ یِتھَے پٲٹھۍ چھُ اَتہِ لیکھِتھ لفظ نوکر، ضد کیٛاہ یِیَس؟ مٲلِک۔ یِتھَے پٲٹھۍ چھُ اَتہِ لیکھِتھ دوس، اَتھ یی دُشمن۔ یِتھَے پٲٹھۍ چھُ اَتہِ گاٹُل، گاٹُل گوٚو چالاک، اَتھ گوٚو بیکل۔ یِتھَے پٲٹھۍ چھُ اَتہِ لفظ لیکھِتھ ٹیوٚٹھ، اَتھ گوٚو لیکھُن میوٗٹھ۔ ٹھیٖک چھا سا؟ اَمہِ پَتہٕ چھِ مِثالہٕ وٕچھِتھ پُروِو خٲلی جایہِ۔ مِثالہٕ وٕچھِتھ، مِثالَن کُن نظر ترٛٲوِتھ چھِ پُروٕنۍ خٲلی جایہِ، یعنی کہِ خٲلی جایہِ مُکمل کَرنہِ۔ تہٕ أسۍ کَرو یِمَے۔ تہٕ ییٚتہِ چھُ لیکھِتھ اَنُن یُن۔ اَسہِ چھُ مِثال لیکھِتھ ییٚتہِ پَرُن پٕلس لیکھُن، وارٕ بوٗزِو۔ پَرُن پٕلس لیکھُن۔ یہِ گوٚو پَرُن لیکھُن، گوٚو سا کِنہٕ نہ؟ اَمہِ پَتہٕ چھُ اَتھ گوٚو بَناوُن جُملہٕ پَرنہٕ لیکھنہٕ باپَتھ۔ پَرنہٕ لیکھنہٕ باپَتھ۔ یِتھَے پٲٹھۍ چھُ یِمو لیوٗکھمُت بوزُن وَنُن۔ بوزُن جمع وَنُن۔ اَتھ لیکھو یِتھ پٲٹھۍ بوزُن وَنُن سیوٚد۔ بہٕ کَرُس جمع ختم، پَتہٕ گوٚو بوزنہٕ وَننہٕ باپَتھ۔ بوزنہٕ وَننہٕ باپَتھ۔ یِتھَے پٲٹھۍ چھُ یُن گژھُن، یُن پٕلس گژھُن، جمع گژھُن، گوٚو یُن گژھُن۔ گوٚو یِنہٕ گژھنہٕ باپَتھ۔ اَمہِ پَتہٕ چھُ ہیوٚن دیُن۔ ہیوٚن دیُن، ہٮ۪نہٕ دِنہٕ باپَتھ۔ یِتھ پٲٹھۍ ہٮ۪نہٕ دِنہٕ باپَتھ۔ یِتھَے پٲٹھۍ چھُ تُلُن ترٛاوُن۔ تُلُن جمع ترٛاوُن۔ یہِ گوٚو سیوٚدُے تُلُن ترٛاوُن، گوٚو سا کِنہٕ نہ؟ تُلُن ترٛاوُن گوٚو تُلنہٕ ترٛاونہٕ باپَتھ۔ اچھا، یِتھَے پٲٹھۍ چھُ ییٚتہِ کھیوٚن چیوٚن، گوٚو کھٮ۪نہٕ چٮ۪نہٕ باپَتھ۔ یہِ اَکھ لیکھِو پانَے۔ سُہ گٔے تۄہہِ اَتھ منٛز ہوم ؤرک، گَرٕ خٲطرٕ کٲم۔ اَمہِ پَتہٕ چھُ مِثال وٕچھِتھ بَنٲوِو لفظ۔ یہِ تہِ کَرو أسۍ، تاکہِ وقت چھُ کَم بٕتھِ ایٚگزامَس۔ بہٕ چھُس دَپان سیلبس گژھِ گژھُن سورُے مُکمل، تۄہہِ گژھِ نہٕ آسُن کِہیٖنۍ پَرنَے۔ مِثال ییٚتہِ لیکھِتھ کھے، اَتھ چھُ کوٚرمُت تِمو کھیٚیِو۔ اَتہِ چھُ لیکھِتھ تیٚلہِ چے، اَتھ چھُ لیکھُن چیٚیِو۔ چھا سا ٹھیٖک؟ اَن، اَتھ گوٚو لیکھُن أنِو۔ اَتہِ چھُ لیکھِتھ وُچھ، اَتھ گوٚو لیکھُن وُچھِو۔ یِتھَے پٲٹھۍ لیکھِتھ نہِ، نِیِو۔ یِتھَے پٲٹھۍ چھُ لیکھِتھ کر، اَتھ گوٚو لیکھُن کٔرِو۔ یِتھَے پٲٹھۍ لیکھِتھ وَن، اَتھ گوٚو لیکھُن ؤنِو۔ ٹھیٖک چھا سا؟ اَمہِ پَتہٕ چھُ صحیح لفظ بٔرِو خٲلی جایَن۔ مِثال، اَتھ چھُ لیکھُن دربار لاگُن۔ ٹھیٖک چھا سا؟ اَسہِ کیٛاہ چھُ کَرُن؟ گوٚو بۄچھِ چھِ لَگٕنۍ نا کِنہٕ بۄچھِ چھِ وۄتھٕنۍ؟ اگر کٲنٛسہِ پرٛژھو، بۄچھِ چھا لَگان کِنہٕ وۄتھان؟ لَگان۔ تہٕ گوٚو بۄچھِ چھِ لَگٕنۍ، اَتٮ۪تھ لیکھِو تُہۍ لَگٕنۍ۔ خٲلی جاے چھِ أتی ہٲیِتھ۔ دَو، دَوٕنۍ نا کِنہٕ ترٛاوٕنۍ؟ دَو ترٛاوٕنۍ۔ یہِ چھِ ترٛاوٕنۍ۔ یہِ چھُ تۄہہِ أتی لیکھِتھ، نظرِ یٔژ تھاوٕنۍ۔ اَسُن دیُن نا کِنہٕ اَسُن ترٛاوُن؟ اَسُن ترٛاوُن۔ یِتھَے پٲٹھۍ چھُ بوزُن اَنُن کِنہٕ بوزُن تَگُن؟ بوزُن تَگُن۔ یِتھَے پٲٹھۍ چھُ لفظ دربار لاگُن کِنہٕ دربار تُلُن؟ دربار لاگُن۔ اَمہِ پَتہٕ چھُ بیٚیہِ تہِ کیٛاہ تام کٲم۔ یہِ چھُ لفظ رلٲوِتھ بنٲیِو جملہٕ۔ أکہِ یہِ ہاوٕ بہٕ۔ یہِ چھُ وَنان سُہ۔ گۄڈٕنیُک لفظ چھُ سُہ۔ اگر أسۍ أکِم جملہٕ بناوو، سُہ پٔکۍ، سُہ درٛاے، سُہ تھوٚک۔ تھوٚک یی اَسہِ، سُہ تھوٚک۔ سُہ تھوٚک سٮ۪ٹھاہ۔ بہٕ چھُس سٮ۪ٹھاہ بنیٛاو جملہٕ۔ دوٚیِم چھُ تِم۔ تِم پٔکۍ سٮ۪ٹھاہ۔ چھا سا یِتھَے پٲٹھۍ ہٮ۪کو أسۍ لیکھِتھ تِمَس پٮ۪ٹھ بیٚیہِ؟ تِم درٛاے وٕنۍ۔ یِتھَے پٲٹھۍ ہٮ۪کو أسۍ لیکھِتھ تِم ژٔلۍ وٕنۍ۔ چھا سا ٹھیٖک؟ یِتھَے پٲٹھۍ ہٮ۪کو سُہَس پٮ۪ٹھ بیٚیہِ بَنٲیِتھ۔ سُہ آو وٕنۍ۔ چھا سا مۄکلے یِم؟ اَمہِ پَتہٕ چھُ یِمَن عنوانَن مُتعلِق لیکھِو سَتھ سَتھ جملہٕ۔ میون یار، میون سکوٗل۔ تہٕ تُہۍ کٔرِو یِژٕے ہن کٲم آز۔ تہٕ اِنشاء اللہ تعالیٰ یہِ کاپی پٮ۪ٹھ تہِ مۄکلٲیِو تُہۍ آز مینٹین کٔرِتھ۔ تہٕ پَتھ وول یِم چھِ اَتہِ لیکھٕنۍ عنوانَن پٮ۪ٹھ سَتھ سَتھ جملہٕ، میون یار تہٕ میون سکوٗل۔ تہٕ اَمہِ پَتہٕ کِس یُس بیٛاکھ لیسن تُہٕنٛدِ خٲطرٕ بہٕ تیار کَرٕ، تَتھ منٛز پَتہٕ لیکھٕ بہٕ یِمَے میون یار تہٕ میون سکوٗل۔ آز گوٚو یُتُے۔ اللہ تعالیٰ ہَس حوالہٕ بِہِو۔ گَرے گژھِ بِہُن، زیادٕ گژھِ نہٕ نٮ۪بَر نیرُن کینٛہہ یِتھ پٲٹھۍ جمٲژَن منٛز۔ البتہ کمیونِٹی کلاس چھُ تَتہِ لَگان، تِمَن منٛز گژھِ ضروٗری گژھُن، چوٗنٛکہِ بہٕ چھُس نہٕ ہٮ۪کان ییٖتِس دوٗرِس وٲتِتھ کِہیٖنۍ۔ تُہۍ ٲسۍزیو کمیونِٹی کلاس رَٹان، کُنہِ جایہِ آسہِ ضوٚرَتھ میٛٲنۍ، I am always available for you. بِہِو خۄدایَس حوالہٕ۔